السلام علیکم، بہٕ چھُس پننہِ پارکہِ منٛز وٕنکیٚس بِہِتھ تہٕ آز بناوو أسۍ اکھ بیٛاکھ ژیٚٹِنۍ۔ تہٕ یہِ أزِچ ژیٚٹِنۍ بناوو أسۍ چوگندری ہاکہٕ مۄنجہِ، یَتھ زَن أسۍ چُکندر تہِ چھِ وَنان۔ تہٕ اَتھ چھِ واریاہ زبردست ژیٚٹِنۍ بنان۔ ییٚکیٛاہ چھِ مےٚ اکھ چوگندری ہاکہٕ مۄنٛڈ أنمٕژ۔ تۄہہِ یِیِو یہِ ضروٗر یہِ أزِچ ژیٚٹِنۍ پسنٛد، تہٕ پٔکِو جلدی جلدی کرو أسۍ شروٗع۔ یِم چھِ مےٚ سٲری چیٖز تیار تھٲومٕتۍ کٔرِتھ، ییٚمہِ سۭتۍ أسۍ أزِچ ژیٚٹِنۍ بناوو۔ مےٚ چھِ یہِ چوگندری ہاکہٕ مۄنٛڈ اکھ نِمٕژ، بیٚیہِ چھُ مےٚ یہِ پُدنہٕ نیُمُت، بیٚیہِ چھُ مےٚ یہِ دانہِ وَل نیُمُت۔ تہٕ یہِ دانہِ وَل کوٚڑ مےٚ ییٚتی ییٚمہِ سبزی بیڈٕ منٛز۔ یَتھ منٛز چھِ مےٚ سٔرکَس زٕ ٹھانٛڈٕ نِمٕتۍ، تہٕ ییٚتٮ۪ن چھِ لیوٚمب اکھ، تہٕ بیٚیہِ چھِ مےٚ یہِ سبٕز ٲلہٕ پاوڈر، یہِ تہِ کَرٕ بہٕ اَتھ منٛز استعمال۔ بیٚیہِ چھِ مےٚ یَتھ کَولہِ منٛز یِم ستھ ٲٹھ نیٖلۍ مرژٕوانٛگن نیُک نیُک کٔرِتھ تھٲومٕتۍ، تہٕ بیٚیہِ چھِ مےٚ ییٚمہِ سایڈٕ یہِ ہوٚکھ مرژٕوانٛگن بیول اکھ چمچہٕ نیُمُت۔ اَتھ منٛز چھِ یہِ نیُک نیُک کٔرِتھ یہِ ہوٚکھ مرژٕوانٛگُن تہِ، تہٕ بیٚیہِ چھِ مےٚ یہِ نوٗن تہٕ مرژٕوانٛگن پاوڈر۔ یِمنٕے سارنٕے چیٖزن بناوو أسۍ أزِچ ژیٚٹِنۍ۔ چوگندری ہاکہٕ مۄنٛڈ تُلہٕ بہٕ تہٕ یَتھ تُلو أسۍ یہِ ٹوٗپۍ پٮ۪ٹھٕ تھوٚد، یورٕ ژَٹہوس یہِ لوٚٹ تہِ۔ تہٕ وۄنۍ چھُ مےٚ یہِ پیٖلر، تہٕ اَمہِ پیٖلرٕ سۭتۍ زٕلو أسۍ یہِ گۄڈٕنٮ۪تھ۔ یَتھ تُل اَسہِ پیٖلرٕ سۭتۍ دٮ۪ل، وٕچھِو حظ، اَتھ تہِ گوٚو مےٚ وۄزُل۔ یَتھ چھُ نیچرل کلر آسان۔ تہٕ یُس یہِ ژھۄٹھ چھِ، یہِ چھُس نہٕ بہٕ دٲرِتھ ژھٕنان کینٛہہ، یَتھ چھُس بہٕ بناوان نیچرل کلر، وۄزُل کلر۔ تہٕ بہٕ چھُس یَتھ وٕشُن آبہٕ قطرٕ ترٛاوان، پَتہٕ تھاوان تٔتھۍ پٮ۪ٹھ وَزناوُن، تہٕ اَتھ چھُ یہِ وۄزُل کلر نیران۔ پَتہٕ چھُس بہٕ یہِ دَگان تہٕ پَتہٕ چھُس بہٕ بناوان اَتھ پیسٹ۔ یہِ چھُ بناوان أسۍ نیچرل کلر، یُس بَچہٕ چھُ پَتہٕ رنٛگہٕ بدلہٕ استعمال کران۔ یا یَتھ چھِ أسۍ پَتہٕ رَس کَڑان تہٕ ییٚمیُک رَس چھِ أسۍ پَتہٕ سِنٮ۪ن منٛز تہِ ترٛاوان، یُس سُہ وۄزُل وۄزُل چھُ پَتہٕ گژھان۔ تہٕ یَتھ پلیٹَس پٮ۪ٹھ تھاوٕ بہٕ وۄنۍ یہِ مُجہِ کرٛونٛڈ، یُس یہِ بوٚڑ ہیوٗ سایز چھُ۔ یَتھ چوگندری ہاکہٕ مۄنٛجہِ کَرو أسۍ کدوٗکش۔ یہِ چھُ ایز اے سلاد تہِ یِوان استعمال کرنہٕ۔ ییٚلہِ أسۍ لٲر گازرِ چھِ نِکراوان، تَتھ سلاد بناوان، تَتھ سۭتۍ چھِ أسۍ چوگندری ہاکہٕ مۄنٛڈ تہِ نِکرٲوِتھ تھاوان۔ چھُ واریاہ مَزٕ گژھان تہٕ بیٚیہِ چھِ یہِ واریاہ طاقتی تہِ۔ وٕچھِو حظ، کدوٗکش کٔرِتھ چھُ وۄنۍ یہِ تیار۔ وٕچھِو کۭژاہ برکت درٛاے یَتھ۔ تہٕ یہِ تھاوو أسۍ یِتھ کٔنۍ پھٔہلٲیِتھ۔ یِم اَتھٕ مےٚ وۄزٕلۍ گٔے، بہٕ کَرٕ گۄڈٕنٮ۪تھ یِم اَتھٕ صاف۔ ییٚتٮ۪ن ترٛاوو أسۍ وۄنۍ یَتھ یہِ پُدنہٕ نیُک نیُک کٔرِتھ۔ بیٚیہِ ترٛاوہوس یہِ دانہِ وَل تہِ۔ بیٚیہِ ترٛاوہوس یِم نیٖلۍ مرژٕوانٛگن تہٕ ہوٚکھۍ مرژٕوانٛگن بیول تہِ اوٗرۍ۔ بیٚیہِ ترٛاوہوس یِم وۄزٕلۍ مرژٕوانٛگن تہٕ نوٗن تہِ اوٗرۍ۔ یہِ سِرکہٕ تہِ ترٛاوہوس یِتھ کٔنۍ۔ تہٕ بیٚیہِ ترٛاوہوس یہِ لیوٚمب تہِ چیٖرِتھ۔ تہٕ بیٚیہِ ترٛاوو أسۍ یہِ سبٕز ٲلہٕ پاوڈر اوٚڑ چمچہٕ۔ سبٕز ٲلہٕ چھِ ییٚتٮ۪ن اوپشنل، یَتھ چھُ اَمہِ سۭتۍ واریاہ اَصٕل مُشُک یِوان، تَوَے ترٛوو مےٚ یہِ۔ تہٕ اَمہِ پَتہٕ تُل مےٚ یہِ کانٛٹہٕ تہٕ اَمی کانٛٹہٕ سۭتۍ رَلاوہون أسۍ وۄنۍ یہِ صحیح پٲٹھۍ۔ وٕچھِو حظ، تُہۍ ہیٚکِو ییٚتٮ۪ن تھوڑا سا چاٹ مسالہٕ تہِ یَتھ ترٛٲیِتھ۔ سُہ چھُنہٕ مےٚ وٕنکیٚس موٗجوٗد کِہیٖنۍ، تہٕ نَتہٕ ترٛاوہا بہٕ سُہ تہِ۔ یا تُہۍ ہیٚکِو تَمہِ بغٲر تہِ یہِ بَنٲیِتھ۔ وٕچھِو حظ، اوہ ہو ہو، زبردست، ماشاء اللہ۔ وٕچھ حظ، کِژھ ژیٚٹِنۍ بَنے اَسہِ۔ اگر اَسہِ خانٛدر چھُ آسان یا کانٛہہ فنٛگشن چھُ آسان یا پوٚژھ چھُ یِوان کانٛہہ، تُہۍ ہیٚکِو جلدی جلدی یہِ ژیٚٹِنۍ بَنٲیِتھ تہٕ پٔژھِس گژھِ یہِ واریاہ خۄش۔ تہٕ پوٚژھ ؤنِو تُہۍ ضروٗر ییٚمہِ ژیٚٹنہِ ہٕنٛز ریسِپی دِیِو سا۔ وٕچھِو حظ، یہِ چھُ وۄنۍ تیار۔ اَمہِ پَتہٕ تھایہِ مےٚ یَتھ پلیٹَس پٮ۪ٹھ شیٖشوٗ کَولہِ زٕ، تہٕ یِمنٕے منٛز ترٛاوو أسۍ یہِ ژیٚٹِنۍ تہٕ سجاوہون ییٚتھۍ منٛزٕے۔ وٕچھِو حظ، اوہ ہو ہو، ماشاء اللہ، زبردست۔ یَتھ کَولہِ منٛز ترٛاوو، کَولٮ۪ن منٛز ژیٚٹِنۍ ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ یِم دانہِ وَل پٔترِ، سجاوَن بہٕ اَمی سۭتۍ۔ ماشاء اللہ، زبردست، ژیٚٹِنۍ چھِ سٲنۍ تیار۔ اللہ تعالیٰ کٕم رٕژٕ نعمژٕ چھُ اَسہِ کھیٛاناوان، اَسہِ پَزِ شُکُر کَرُن رۄبہٕ سُنٛد۔ تہٕ تیار چھِ سٲنۍ أزِچ خاص ژیٚٹِنۍ۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ چوگندری ہاکہٕ مۄنجہِ ہٕنٛز ژیٚٹِنۍ پسنٛد آمٕژ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔